السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ امید چھِ تمام رفیق شفیق دوست آسن خیر عافیت سان۔ اللہ تبارک و تعالیٰ تھٲینو سارنٕے صحت و سلامت۔ آز برونٛٹھ زٕ دۄہ وٕچھ مےٚ ویڈیو کلپ اکھ أکِس دیوبندی مبلغ سٕنٛز، عادل دیوبندی۔ تہٕ بہرحال ٹائم میلیو نہٕ کینٛہہ، ورنہ اوس مےٚ پلان اتھ پٮ۪ٹھ ویڈیو بناونس۔ تہٕ الحمدللہ ثم الحمدللہ، آز میلیو جمعہ کِس موقعس پٮ۪ٹھ مےٚ ییٚتھس موقعہٕ تہٕ مےٚ زون مُنٲسِب بہٕ تہِ کرٕ پنُن حق ادا۔ تمام سُنی لُکھ روزن أمِس شخصس نِش بیدار، ہوشیار روزن أمِس نِش۔ یہِ چھُ تُہنٛدِس ایٖمانس موٗل پرٛاٹان۔ یہِ چھُ موٗل پرٛاٹان پرٛاٹان گژھان۔ أسۍ چھِس واہ واہ کران، سبحان اللہ کران، لیکن اللہ تعالیٰ ہس ییٚلہِ حق چھُ آسان نٔنراوُن، اللہ جب دین لیتا ہے تو پہلے عقل چھین لیتا ہے۔ پتہٕ چھنہٕ یِمن پتہ آسان کینٛہہ اَسہِ کیٛاہ ووٚن، بلکہِ یِہنٛز حقیٖقت چھِ بیان پانے کران پروردگار عالمین۔ یِمنٕے متعلق چھِ سٲنۍ علماء کرام تہِ واضح طور بیان کران، یِمن پٔتۍ کِنۍ چھنہٕ نماز پرٕنۍ تہِ جٲیز کینٛہہ۔ نہ چھُ یِہُنٛد وۄتھُن بِہُن، نہ ان کا رہن سہن، کانٛہہ تہِ چیٖز چھُنہٕ یِہُنٛد ٹھیٖک آسان کینٛہہ، بلکہِ یہِ چھُ سانہِ خٲطرٕ دُشمن آسان۔ یِمو شہرت حٲصِل کرنہٕ خٲطرٕ نیوٗ یِمو ناو امیر کبیر میر سید علی ہمدانی رضی اللہ تعالیٰ عنہ سٕنٛدِ نامہِ پاک۔ اور یِم چھِ اورادِ فتحیس متعلق ونان، ویڈیو چھُ موٗجوٗد، تۄہہِ آسِوٕ ساروٕے مُلاحظہٕ کوٚرمُت۔ یِم چھِ تتھ منٛز گۄڈٕنِچ کتھ ونان کہِ اتھ ہسا چھِ مِکسِنگ آمٕژ کرنہٕ۔ ثم الحمدللہ، یِم اہل سنت والجماعت چھِ صحابن ہٕنٛدِس طریٖقس پٮ۪ٹھ، اولیاء کاملینن ہٕنٛدِس طریٖقس پٮ۪ٹھ، حضور علیہ الصلوۃ والسلامن ہٕنٛدِس طریٖقس پٮ۪ٹھ چھِ پکان، ان میں سے کسی نے بھی اس اوراد فتحیہ کی مکسنگ نہیں کی۔ کُنہِ تہِ جایہِ ہیٚکہِ نہٕ یہِ ثٲبِت کٔرِتھ اتھ چھُ کُنہِ جایہِ آمُت مِکسِنگ کرنہٕ۔ تہٕ یہِ تہِ چھِ مےٚ اُمید، اگر مِکسِنگ آسہِ کٔرمٕژ، سۄ آسہِ یِمو پانے کٔرمٕژ اتھ۔ یِم چھِ مِکسِنگ مولوی۔ تہٕ بہرحال، دوٚیِم کتھ چھِ، مےٚ چھُنہٕ اتھ سۭتۍ غرض کینٛہہ۔ دوٚیِم کتھ چھُ اتھ منٛز یہِ ونان کہِ اتھ منٛز ہسا چھِ شرکی کلمات۔ اگر ہسا کٲشُر یہِ ترجم سان پرِہاو، صاف پٲٹھۍ پرِہاو، تیٚلہِ ما گژھِ ہا ییٚتہِ شرک کینٛہہ۔ بہٕ چھُس ژےٚ اکھ چیلنج کران، اگر ژےٚ اندر چھُ امِچ، مطلب، پرٛٲنۍ کِتاب چھِ موٗجوٗد ژےٚ نِش، یۄس امِچ اصلی شکل و صوٗرت کِتابہِ ہٕنٛز ٲس، اگر ژےٚ نِش چھِ سۄ موٗجوٗد، ژٕ کر عوامس برونٛٹھ کنہِ سۄ پیش، وٕچھِو سا، یہِ ہسا چھُ امیر کبیر میر سید علی ہمدانی رضی اللہ تعالیٰ عنہن لیٚچھمٕژ، یا تِمو چھُ ییٚمے آیہِ لیوٚکھمُت۔ گویا کہِ یِم چھِ دپان توحیٖدس سۭتۍ سۭتۍ، گویا کہِ یِم تتھ منٛز الفاظ چھِ، اللہم لک الحمد حمدا یوافی نعمک و یکافی مزید کرمک، یِم الفاظ چھِ اتھ منٛز، اتھ منٛز چھُ توحیٖد تہِ۔ برٛونٛہہ برٛونٛہہ اگر تُہۍ پٔرِو، اتھ منٛز چھُ توحیٖد تہِ۔ تہٕ مگر یُس یِم الفاظ، یُس یِمو اِشارٕ کوٚر، یِمو کوٚر یہِ سیٚدِ سیوٚد اِشارٕ، یعنی کہِ اتھ منٛز چھُ سلام یِوان بحضور تاجدار جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تیٚلہِ چھُ اتھ منٛز شرک صحیح سلام۔ اگر وۄنۍ ژےٚ نِش اتھ چھِ دٔلیٖل، یہِ چھُ شرک، ژٕ کر لُکن اندر پیش۔ شرکس کۭتیاہ اقسام چھِ، وہ بھی آپ لوگوں کے سامنے پیش کرے۔ اور یہِ کُس، اگر یہِ شرک چھُ، یہِ کتھ بُنیادس پٮ۪ٹھ چھُ؟ ژےٚ کۄس دٔلیٖل چھے، ایتھنٹک دٔلیٖل کۄس چھے ژےٚ؟ کٲنٛسہِ مُستند عالمہٕ سُنٛد ناو پیش، کُنہِ مُستند کِتابہِ ہُنٛد ناو کر پیش۔ اور ترٛیٚیِم کتھ کہِ ییٚمہِ ساتہٕ کٔشیٖرِ اندر مُسلمانو دیٖنِ اسلام قبوٗل کوٚر، تہٕ یہِ چھُ اتھ منٛز ونان، تمہِ پتہٕ ہسا ٲسۍ مُسلمان پتہٕ یِمن پتلٮ۪ن برونٛہہ کنہِ بیٚہوان، یِمن کنٮ۪ن برونٛہہ کنہِ بیٚہوان، اسلام قبول کرنے کے بعد۔ امِچ ریفرنس تہِ گوٚژھ یہِ پیش کرُن، أمۍ کتھ کتابہِ اندر چھُ یہِ، مگر مستند کتاب، مستند عالمہٕ سُنٛد حوالہٕ گوٚژھ اتھ آسُن۔ تٔمۍ کتہِ حظ کوٚر یہِ پیش تہٕ تمیُک حوالہٕ گوٚژھ اَسہِ پیش۔ مُسلمانو ییٚمہِ ساتہٕ أسۍ مُسلمان بنے، پتہٕ ٲسۍ یِم گژھان تیٚلہِ تہِ پتلٮ۪ن برونٛہہ کُن بیٚہنہِ۔ تہٕ پتہٕ آو شاہِ ہمدان، دوٚپنکھ، یِتھ کٲٹھۍ چھُ اورادِ فتحیہ، اَسہِ تہِ چھُ مسجدن منٛز آسان 1.5 گھنٹہٕ بِہُن اور تمہِ کھۄتہٕ آسو أسۍ اوراد پران۔ امیُک پیش کرِ یہِ حوالہٕ۔ أمِس چھُس بہٕ پانہٕ ونان، ژٕ کر چھُکھ بیوٗٹھمُت مسجدِ منٛز صُبحٕچ نٮ۪مازِ 1.5 گھنٹس؟ تۄہہِ ژھٹھ ژھٹھ چھو مسجدِ منٛز آسان نیرنہٕ خٲطرٕ۔ ژٕ وَن تہٕ پاسہِ للہ، ژٕ کر چھُکھ نٮ۪مازِ فجر پتہٕ آسان 1.5 گھنٹس بِہِتھ تہٕ اوراد پران؟ اَکٕے چیلنج چھُ، ژٕ کر امہِ اورادِ ہٕنٛز شکل صوٗرت اصلی پیش اور یہِ پَر۔ اگر ژےٚ زبٲنی چھے یاد، یہِ روٲنی چھے یاد، تو لوگوں کے سامنے سنائے۔ اگر نہٕ یاد چھے، سانہِ اعتقادیو منٛز اَنُن اَن پَڑھ، ییٚمِس نہٕ کٕہٕنۍ حرف چھُ وۄتھان، الف، با، اے، بی، سی، سُہ تہِ چھُس نہٕ تگان پَرُن کینٛہہ۔ پتہٕ اَنُن کانٛہہ، اگر نہٕ یاد آسٮ۪س اورادِ فتحیہ، یِتھ کٲٹھۍ اے بی سی زیڈس تام اَسہِ یاد چھُ، تِتھَے کٲٹھۍ آسٮ۪س اورادِ فتحیہ تیز یاد، اور اللہ پاک کی قسم، اگر نہٕ تٔمِس یاد آسہِ، میں آپ کی غلامی کرنے کے لیے تیار ہوں۔ دوٚیِم کوٚرُتھ ژےٚ رنجیٖدٕ واریاہ سون دِل، یِم بہتان یِم ژےٚ لگٲیِتھ، یِم بے بُنیاد الفاظ ژےٚ پیش کٔرِتھ، یُس ژےٚ یہِ ویٖڈیو کلپ اپلوڈ وائرل کٔرٕتھ، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ حقیٖقت، اتھ منٛز چھُنہٕ کٕہٕنۍ تہِ پزر۔ وۄنۍ دپن لُکھ، ہے، یہِ ہسا چھُ ویٖڈیو کلپ کٹ کٔرِتھ۔ آج سے قبل 1.5 سال پہلے، 1.5 سال پہلے میں نے اس کی خباثت دیکھی ہے۔ أمِس اگر یاد تہِ آسہِ، حدیث پاک کوٚر مےٚ أکِس جایہِ کوٹ، امام نسفی رحمۃ اللہ علیہ ہُنٛد دیُت مےٚ حوالہٕ۔ تو أمۍ کٔر تتھ پٮ۪ٹھ بے ادبی پتہٕ فونس پٮ۪ٹھ، تو مجھے اسی وقت لگا ہے کہ یہ کوئی خطیب نہیں ہے، یہ کوئی مولانا نہیں ہے، بلکہ یہِ چھُ اکھ جٲہِل انسان۔ تہٕ بہرحال، أسۍ چھِنہٕ کانٛہہ پننہِ طرفہٕ بے ادبی یژھان کرٕنۍ کینٛہہ، مگر الحمدللہ اَسہِ چھُ جواب پٮ۪وان پیش کرُن۔ علماء اہل سنت چھِ وۄنۍ زِندٕ، بٔڑۍ بٔڑۍ مفتیانِ عظام چھِ، مفتیانِ عظام چھِ اَسہِ زِندٕ، مولانا حضرات چھِ اَسہِ الحمدللہ وۄنۍ زِندٕ۔ تِم کرن امِچ پانے جواب دِتھ، تِم دِین جواب تہِ اتھ پانے۔ أسۍ چھِ الحمدللہ تِمنٕے تابعدار، تِمے واتناین امیُک جواب تہِ برونٛہہ کُن۔ مگر یِژھ تہِ یِم کتھٕ چھِ اتھ پٮ۪ٹھ ونان، انسان سٕنٛدِس ایٖمانس چھُ اکھ خوٗنس چھُ گرٛٮ۪کھ لگان اَسہِ، ییٚلہِ کانٛہہ اپُز چھُ ممبرِ رسوٗلس پٮ۪ٹھ ونان۔ اَسہِ کھٲلۍ یِمے اپزیرۍ ممبرِ رسوٗلس۔ انا للہ و انا الیہ راجعون۔ یِمن امہِ شالہٕ دلیل، کاوٕ دلیل وننہٕ بغٲر ان کے پاس کوئی دلیل نہیں ہے۔ نہ یہ قرآن و حدیث کے مطابق بیان کر سکتے ہیں، نہ کچھ، بلکہ یِم چھِ دلیل ونان۔ کورٮ۪ن پٮ۪ٹھ واز پرُن، ارے، یہ کس نے سکھایا ہے آپ لوگوں کو؟ ماجن بیٚنٮ۪ن پٮ۪ٹھ واز پرُن کس نے سکھایا ہے؟ اگر آپ میں حقیقت میں علم ہے، آپ کے اندر علم ہے، اگر ژےٚ علمس پٮ۪ٹھ عبور چھُے، تو قرآن و حدیث کی روشنی سے بے پردس پٮ۪ٹھ ون، بے پردس کوٗتاہ سخت عذاب چھُ، قرآن اور حدیث کی روشنی سے بیان کرو۔ ہے، مےٚ کوٚر فلٲنۍ فون، گاڑِ پکان پکان، نارتھ سائیڈ آو فون، ساؤتھ سائیڈ آو فون، یہ آو، یہ کون سا دین ہے؟ کیا مذاق بنایا ہے آپ لوگوں نے اس دین اسلام کا؟ ممبر رسولس پٮ۪ٹھ کھٔسِتھ چھُو تُہۍ کاوٕ دلیل، شالہٕ دلیل ونان۔ معذرت چاہتا ہوں ایسے لوگوں کو، ایسے خطیبوں کو، یِمن مہٕ دِیِو ممبرس کھسنہٕ کینٛہہ۔ اللہ پاک کی قسم، یہ اس قوم کے لیے خطرہ بن سکتے ہیں کل، اور بن گئے بھی ہے۔ ہم انشاءاللہ اہل سنہ والجماعت جو ہے، ہم دو ٹوک الفاظ میں جواب دینے کے لیے تیار ہے۔ اور باقی رہی جو بات ہے کہ ییٚتھس تہِ سٲنِس اعتقادس، حضور علیہ الصلوۃ والسلامن ہٕنٛز تعلیٖم، اولیاء کاملینن ہٕنٛز تعلیٖم یا سانٮ۪ن اسلافن ہٕنٛز تعلیٖم کُنہِ تہِ جایہِ آنچ واتہِ، تو انشاءاللہ ہم سینہ تان سامنے کھڑے ہوں گے اس چٹان کی طرح، یُس نہٕ چٹان ہلان چھُ کینٛہہ، تو ہم انشاءاللہ جواب دینے کے لیے تیار ہے۔ اور الحمدللہ اَسہِ چھُ علماء پنٕنۍ زِندٕ، تِم دِین یِمن کتھن جواب۔ چلو، اللہ تعالیٰ کٔرِنۍ اصلُک ہدایت۔ اور ایسے مولوی کا بیان سننا ہی گناہ ہے، اور ان کے پیچھے نماز بھی پڑھنا گناہ ہے۔ یہ نماز کے قابل نہیں ہے، یہ ہمارے اسلاف کا طریقہ ہے۔ ہمارے بزرگوں نے بتایا ہے کہ ان سے اپنا ایمان بچاؤ۔ اَسہِ چھُ پنُن ایمان بچاوُن۔ چلو، اللہ تعالیٰ دِنو سارنٕے عزت اور اَسہِ تھٲیِن صحت و سلامت، اَسہِ تھٲیِن پننِس اعتقادس پٮ۪ٹھ، أتھۍ مِشنس پٮ۪ٹھ دِیِن اَسہِ موت۔ آمین بجاہ النبی الامین۔ السلام علیکم ورحمۃ اللہ۔